ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اُمید چھم کہِ تُہۍ ٲسِو اللہ تعالیٰ سٕنٛدِ فضلہٕ کرمہٕ سۭتۍ وارٕ کارٕ۔ اللہ تعالیٰ تھٲیِنو سلامت۔ بچو، وٕنکیٚنَس چھِ یِم وبٲیی حالات چلان، یُس یہِ کووِڈ-19 چھُ، أمۍ چھِ پرٛٮ۪تھ رنٛگہٕ أسۍ پریشان کٔرمٕتۍ تہٕ تُہۍ تہِ چھِو گرن منٛز، سٲری لُکھ چھِ گرن منٛز۔ اُمید چھم کہِ تُہۍ ٲسِو پننہِ پانُک خیال تہٕ گرس منٛز روٗزِتھ اکھ دِیِو تُہۍ پرنس کُن توجہ، بیٚیہِ تھٲیِو پننِس کل، اللہ تعالیٰ ہس کُن پنٕنۍ کل تہٕ خۄدایس مٔنٛگِو تہٕ اللہ تعالیٰ کرِ اَسہِ ییٚمہِ وبا نِش آزاد، تمام عالمس کرِ آزاد تہٕ بیٚیہِ چلہِ زندگی ہُنٛد نظام تِتھَے پٲٹھۍ، یِتھ پٲٹھۍ زن پتھ کُن چلان اوس۔ سٔتمہِ جمٲژ باپتھ چھُ یہِ کٲشرِ کِتابہِ ہُنٛد سبق یُس بہٕ تۄہہِ پرناو، اَتھ چھُ ناو سُیا۔ سُیہُک گۄڈٕنیُک سبق چھُ تُہنٛدِ خٲطرٕ پیش۔ اُمید چھم کہِ تُہۍ تھٲیِو توجہ، بہٕ پرٕ سبق۔ اونتی ورمن اوس کٔشیٖرِ ہُنٛد اکھ ناماوار رازٕ۔ تٔمۍ کوٚر 855 عیسوی پٮ۪ٹھ 883 عیسوی تام حکوٗمت۔ سُہ اوس گاٹُل تہٕ گاٹلٮ۪ن قدٕر کرن وول۔ ہنٛگہٕ منٛگہٕ اوس نہٕ حُکُم کڑان، کٲنٛسہِ اوس نہٕ زرٮ۪ر واتناوان۔ یِمن ہنٛگدارن رازس خلاف ژۄیہِ کرنس یا پانہٕ وٲنۍ ٹھۄل ٹھۄل کرنس عادت گوٚمُت اوس، تِم ہیاونٲوِن پوٚت، لوٗکن واتنووُن سۄکھ، پٔژھۍ مارنس لوگُن ٹھاکھ، پرٛٮ۪تھ کانٛہہ اوس امن تہٕ سکوٗنہٕ سان روزان۔ یعنی، ییٚلہِ أسۍ کٔشیٖرِ ہٕنٛدِس توٲریٖخس پٮ۪ٹھ نظر ترٛاوان چھِ، یُس کٔشیٖر، یہِ چھِ پتہٕ وتہٕ پٮ۪ٹھ ٲسمٕژ سٮ۪ٹھاہ رٕژ جاے، سٮ۪ٹھاہ سکوٗن واجیٚنۍ جاے۔ ییٚلہِ أسۍ پتھ کُن توٲریٖخس منٛز گژھان چھِ، 6000 ؤری پتھ، سٮ۪ٹھاہ دُنیاہس منٛز بہتریٖن جاے، امنہٕ سکوٗنٕچ جاے چھِ یہِ کٔشیٖر ٲسمٕژ۔ امنہٕ سکوٗنٕچ جاے آسنہٕ سۭتۍ سۭتۍ چھےٚ یہِ علمی جاے تہِ ٲسمٕژ۔ ییٚتہِ چھِ واریاہ تھٔدۍ عٲلِم تہِ ٲسمٕتۍ تَمہِ وقتٕکۍ مذہب مُطابق۔ سٮ۪ٹھاہ علمی کانفرنس چھِ آسمٕژ کٔشیٖرِ منٛز گژھان۔ تہٕ یُس یہِ اونتی ورمن اوس، أمۍ سٕنٛدِس وقتس منٛز چھِ گٔمٕژ ورلڈٕچ ساروِیو کھۄتہٕ بٔڑ کانفرنس کٔشیٖرِ منٛز۔ یہِ اوس بودھ مذہب سۭتۍ تعلق تھاون وول۔ تہٕ یہِ اوس سٮ۪ٹھاہ نیک عٲلِم تہِ اوس تہٕ سٮ۪ٹھاہ رُت اوس۔ تہٕ أمۍ چھِ کٔرمٕژ 1855 پٮ۪ٹھ 1883 تام کٔشیٖرِ پٮ۪ٹھ حکوٗمت۔ سٮ۪ٹھاہ عقل مند، گاٹُل یعنی دانا اوس۔ تہٕ یِم گاٹٕلۍ ٲسۍ، عقل مند ٲسۍ، ہوشہٕ وٲلۍ ٲسۍ، پننہِ عقلہِ ہُنٛد استعمال رٕتۍ پٲٹھۍ کرُن اوس قدر کران۔ یہِ اوس نہٕ ہٕٹہٕ مٕٹے کانٛہہ وٕنکٮ۪ن ہٕٹہٕ مٕٹے حُکُم شیرِ ہے کٔڑِتھ تہٕ پتہٕ لُکن پٮ۪ٹھ تَمہِ سۭتۍ اِزا واتہِ ہے یا فٲیدٕ واتہِ ہے۔ نہ، یہِ اوس گۄڈٕ سونٛچان کہِ مےٚ کُس حُکُم پزِ کرُن، یِم حُکُم کڑنہٕ سۭتۍ لُکن فٲیدٕ واتیا کِنہٕ نۄقصان۔ تہٕ یہِ اوس گۄڈٕ سونٛچان تہٕ لُکن اوس فٲیدٕ واتناوان۔ تہٕ بیٚیہِ اوس یہِ تِمن لُکن خلاف، یِم لُکھ پننیو ذٲتی خۄد غرضی مقصدو، خۄد غرض مقصدو خٲطرٕ پتہٕ حکوٗمتس منٛز خلل تراوان ٲسۍ، تِم بیٚہنٲے أمۍ اَکہِ سایڈٕ۔ یہِ اوس نہٕ کٲنٛسہِ ہُنٛد، یہِ اوس صرف تِمن لُکن ہُنٛد بوزان، یِم رُت کانٛچھن وٲلۍ تہٕ رُت کرن وٲلۍ آسان ٲسۍ۔ تہٕ أمۍ سٕنٛدِس وقتس منٛز اوس پوٗرٕ کٔشیٖرِ منٛز امن و سکوٗن تہٕ سٲری ٲسۍ سکوٗن سان تہٕ خۄشحال زندگی گُزاران۔ تہٕ پٔژھۍ مارنس، یعنی جنگلی جانور مارنس لوگ یِم ٹھاکھ۔ یہِ اوس أزیُک سبق۔ اُمید چھم کہِ پرنس سۭتۍ سۭتۍ دِیِو لیکھنس کُن تہِ توجہ۔ والسلام۔